غدیٖر کُس دۄہ چھُ؟ سُہ دۄہ ییٚمہِ دۄہ مولائے متقیان امیر المؤمنین علیہ السلام آو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پنُن جانشین، پنُن خلیفہٕ مقرر کوٚرُن۔ یتھ متعلق اہل تسننن ہٕنٛز پنٕنۍ راے چھےٚ تہٕ اہل تشیعن ہٕنٛز پنٕنۍ راے چھےٚ۔ یتھ ویڈیوس منٛز زانو أسۍ کہِ اہل تسننن ہٕنٛز کیٛاہ راے چھِ اتھ متعلق تہٕ اہل تشیعن ہٕنٛز کیٛاہ راے چھِ اتھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اتھ فرمانس متعلق۔ یہِ زانو أسۍ أزکِس ویڈیوس منٛز۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ وبہ نستعین انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیٖزن بیٚیہِ اَکہِ لٹہِ یتھ عیٖدِ غدیٖر ہٕنٛدِس دۄہس پٮ۪ٹھ۔ گۄڈٕ تۄہہِ سارنٕے عزیٖزن ہٕنٛدِس خدمتس منٛز یتھ عیٖدِ بُزرگ یۄس سٲنِس اسلامس منٛز ماننہٕ یِوان چھِ، اتھ عیٖدِ بُزرگس پٮ۪ٹھ تۄہہِ سارنٕے عزیٖزن ہٕنٛدِس خدمتس منٛز، مخصوٗصاً مولائے متقیان امیر المؤمنین سٕنٛدٮ۪ن پیروکارن ہٕنٛدِس خدمتس منٛز چھِ أسۍ یتھ مُبارک دۄہس پٮ۪ٹھ ہدیہ تبریٖک عرض کران۔ تہٕ أزکِس دۄہس پٮ۪ٹھ گۄڈٕنیتھ وٕچھو أسۍ یُس یہِ عیٖدِ غدیٖر چھِ، یۄس بُزرگ تریٖن عیٖد چھےٚ اسہِ خٲطرٕ، اہل بیتن ہٕنٛدٮ۪ن پیروکارن خٲطرٕ یۄس بُزرگ تریٖن عیٖد چھےٚ۔ یہِ عیٖد کۄس عیٖد چھےٚ؟ یہِ عیٖد کر پٮ۪ٹھ آیہِ وجوٗدس؟ یہِ عیٖد کۄس عیٖد؟ کیٛازِ چھےٚ یہِ بُزرگ تریٖن عیٖد؟ یہِ کرو أسۍ أزکِس یتھ درسس منٛز بیان۔ عیٖدِ غدیٖر یۄس زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وننہٕ مُطابق چھےٚ، عیٖدِ غدیٖر یتھ زن گۄڈٕنیتھ مناون وول پروردگار سٕنٛدِ حُکمہٕ سۭتۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ۔ یہِ ہن چھےٚ سارنٕے پتہ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یُتھُے ٲخری حج تمام کوٚر، امہِ پتن واپس یِتھ غدیٖر خُم کِس موقعس پٮ۪ٹھ، غدیٖر خُم چہِ جایہِ یُتھُے یِم واتان چھِ، اتٮ۪تھ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ آیہِ پروردگار نازل گژھان۔ پروردگار آیہِ ابلاغ نازل کران۔ اتھ آیہِ منٛز پروردگار عالم أمِس فرماوان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ژےٚ چھی واتناوُن یِمن لُکن تامتھ یہِ کینٛژھا ژےٚ سانہِ طرفہٕ وننہٕ چھُے آمُت۔ یعنی یہِ کتھ ٲس گۄڈے پیغمبرس تامتھ واتناونہٕ آمٕژ، خٲلی چھِ اتنسن وۄنۍ أمِس ونان، ژےٚ چھے واتناوُن ییٖژن لُکن تامتھ۔ امہِ پتن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُتھُے اتھ بیٖڑ، یعنی برٛونٛہمٮ۪ن پتھ انان، پٔتمٮ۪ن انتظار کران وغیرہ، یہِ سٲرٕے داستان چھِ ساروِیو بوٗزمٕژ۔ البتہ ییٚتٮ۪تھ چھِ اکھ کتھ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یُتھُے یہِ جماعت جمع کٔر، امہِ پتہٕ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم خطبہ غدیٖر بیان کران۔ خطبہ غدیٖر یُس واریاہ بُزرگ خطبہ چھُ، البتہ مختصراً کینٛہہ کتھ ونو۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان اتھ منٛز، کیٛاہ بہٕ چھُس نا تُہُنٛد سرپرست؟ لُکھ چھِ کران آنکار، آ بے شک تُہۍ چھِو سرپرست۔ پنٕنۍ اکھ اکھ صفت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران۔ دقت کٔرۍزیو یتھ أکِس رژھِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پنٕنۍ اکھ اکھ صفت بیان کران، یِمن صفاتن پتن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمۍ سُنٛد بہٕ مولا چھُس، تٔمۍ سُنٛد چھُ مولائے متقیان امیر المؤمنین حضرت علی ابن ابی طالب تہِ مولا۔ کیٛاہ ونان؟ من کنت مولاه فهذا علی مولاه۔ ییٚمۍ سُنٛد بہٕ مولا چھُس، تٔمۍ سُنٛد چھُ مولائے متقیان امیر المؤمنین تہِ چھُ تٔمۍ سُنٛد مولا۔ ییٚتٮ۪تھ چھِ اکھ چیٖز دقت کرٕنۍ۔ اہل تسننن مُطابق چھُ یوٚت تامتھ صحیح۔ ہاں، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو تہِ کوٚر اعلان کہِ من کنت مولاه فهذا علی مولاه۔ اتٮ۪تھ چھُ یہِ مولا بمعنی دوس۔ کیازِ امہِ برونٛٹھ اوس مولا علی علیہ السلام سٕنٛدۍ کینٛہہ دُشمن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو ووٚن، یُس مےٚ دوس تھایہِ، تٔمِس سُہ تھایہِ علی علیہ السلامس تہِ دوس۔ امہِ موٗجوٗبن ہسا کوٚر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یہِ اعلان اتنسن۔ البتہ ییٚتٮ۪تھ چھُ وۄنۍ یہِ چیٖز اسہِ، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو گۄڈٕ پنٕنۍ سٲری صفات ؤنۍ، کیٛاہ بہٕ چھُس نا یہِ، کیٛاہ بہٕ چھُس نا تۄہہِ پٮ۪ٹھ حُکُم تھاوان، کیٛاہ بہٕ چھُس نا تۄہہِ پٮ۪ٹھ یہِ تھاوان، کیٛاہ، اکھ اکھ کتھ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران۔ تہٕ امہِ پتن ووٚنُن، من کنت مولاه فهذا علی مولاه، یعنی اگر ییٖژہن کتھن منٛز یِم صفات مےٚ پنٕنۍ تۄہہِ برونٛہہ کنٮ۪تھ ؤنۍ، یِم تُہۍ سٲری اقرار کران چھِو، یِمن سارنٕے کتھن منٛز چھُو میون جانشین مولا امیر المؤمنین علیہ السلام۔ اگر تُہۍ یِم چیٖز مےٚ مانان چھِو، وٕنہِ کہِ پتہٕ چھُو تۄہہِ مولا امیر المؤمنین یِمن چیٖزن منٛز مانُن۔ اگر تُہۍ زانان چھِو یِم صفت چھِ مےٚ منٛز لبنہٕ یِوان، ییٚمہِ پتن چھُو تۄہہِ زانُن مولا علی علیہ السلامس منٛز چھِ یِم صفت لبنہٕ یِوان۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن یُس خطبہ غدیٖر تمہیٖد ووٚن، یہِ تمہیٖد اوس اَمے موٗجوٗبن تاکہِ مولا امیر المؤمنین سٕنٛدِ خٲطرٕ کرو راہ باز، تاکہِ یہِ ٲخرس گژھِ نہٕ لُکن شک روزُن ذہنس منٛز کِہیٖنۍ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ووٚن، من کنت مولاه فهذا علی مولاه، بمطابق دوست۔ یہِ چھِ اکھ کتھ یۄس زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اتھ متعلق ؤنۍ۔ وۄنۍ چھِ اَتھ آیت پٮ۪ٹھ ییٚتنَسَن کینٛژھن شک یِوان۔ کینٛژھا چھِ وَنان کہِ یۄس ہسا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یہِ آیات بیان کٔر، یۄس پیغمبرس پٮ۪ٹھ یہِ آیات نازل گٔیہِ، یہِ نسا ٲس نہٕ اصلاً امیر المؤمنین علیہ السلام سٕنٛدِس ولایتس خٲطرٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ ٲس پیغمبرس پٮ۪ٹھ آمٕژ۔ تُہۍ ؤنِو یِمن، کیٛازِ ٲخری ایام چھِ چلان، تُہۍ واتنٲیِو یِمن تامَتھ نماز چھےٚ وٲجِب، روزٕ چھُ وٲجِب، حج، خُمُس، زکوٰۃ وغیرہ چھِ واجب۔ البتہ یہِ چھُ اَسہِ ییٚتَس فِکرِ تران کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ کیٛاہ اوس آمُت نازل کرنہٕ، یعنی کَمیُک حُکُم اوس آمُت پیغمبرس پٮ۪ٹھ نازل کرنہٕ۔ أسۍ اکھ سینس اگر أسۍ استعمال کرو، مثال کے طور پر أسۍ اگر کٲنٛسہِ وَنو چاے اَن، حُکُم دِموس چاے اَن، سُہ اَنہِ حتماً تورٕ چاے واپس، نہ کہِ سُہ اَنہِ تورٕ بتہٕ یا نہ کہِ سُہ اَنہِ تورٕ ژھوٚرُے دۄد، نہ کہِ سُہ اَنہِ تورٕ ژھوٚرُے آب۔ یُتھُے وۄنۍ خۄداے سُنٛد حُکُم آسہِ، تُہۍ وٕچھِو سُہ حُکُم کوتاہ بالا چھُ آسان۔ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ حُکُم آسہِ ہے آمُت دِنہٕ، یا محمد صلی اللہ علیہ وآلہ وسلم، تُہۍ واتنٲیِو لُکن تام نماز، تُہۍ واتنٲیِو لُکن تام قرآن، تُہۍ واتنٲیِو لُکن تامَتھ حج، خُمُس، زکوٰۃ وغیرہ، تیٚلہِ وَنہِ ہے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اَمہِ پتٕچ گۄڈٕنِچ کٲم آسہِ ہے یِہوٚے أمۍ سُنٛد یہِ وَنُن۔ نہ، بلکہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو کیٛاہ کوٚر؟ "من كنت مولاه فهذا علي مولاه۔" اَتٮ۪تھ چھِ فِکرِ تران کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یُس حُکُم اوس آمُت دِنہٕ، سُہ چھُ یِہوٚے حُکُم کہِ تُہۍ واتنٲیِو یِمن لُکن تامَتھ کہِ تُہُنٛد کُس چھُ تۄہہِ پتن جانشین۔ اَمہِ پتن یُتھُے یہِ حُکُم تمام سپدان، اَمہِ پتن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یِمن لُکن حُکُم دِوان، دَپان چھُکھ، "نیٖرِو، مولا علی علیہ السلامس کٔرِو ہدیہ تبریٖک عرض۔" پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، پیغمبر اکرم ونان، "نیٖرِو، مولا علی علیہ السلامس دِیِو تبریٖک، تٔمِس دِیِو مبارک بٲدی۔" اَمہِ پتن حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت ابو بکر رضی اللہ تعالیٰ عنہ، سۭتۍ سۭتۍ حضرت ابن عباس تہِ اوس اتنسن، یِم زن مولا امیر المؤمنین سٕنٛدِس خدمتس منٛز گژھان تہٕ تٔمِس مبارک بادی عرض کران۔ یہِ چھِ یعنی سۄ عیٖد یۄس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو گۄڈٕنیتھ منوو۔ اَسہِ پٮ۪ٹھ چھِ فرض یہِ عیٖد مناوٕنۍ۔ پننٮ۪ن بچن دِیِو تعلیٖم ییٚمہِ عیٖدِ ہٕنٛز۔ یُس أسۍ نوروز مناوان چھِ، سارنٕے بچن چھِ ذہنس منٛز آسان نوروز۔ یِتھَے کٔنۍ چھُ یُس زن اصلاً آز گژھِ آسُن، یُس دۄہ زن اصلاً آز گژھِ آسُن، یہِ دۄہ گژھِ آسُن بچن ذہنن منٛز۔ سٲنۍ بچہِ چھِ آسان انتظار کران، سٲنۍ بٲے چھِ آسان انتظار کران، نوروز کر واتہِ؟ کیازِ سا؟ تَمہِ دۄہ چھِ تِمن پَیی جشن چھِ گژھان، تَمہِ دۄہ چھِ تِمن پَیی اَسہِ چھِ عیٖدی وغیرہ سورُے کینٛہہ چھُ میلان، خوشی چھِ مناوان۔ گرِ چھِ آسان واریاہو قٕسمو ہٕنٛدۍ چیٖز بنٲوِتھ یِم زن أسۍ کھٮ۪وان چھِ۔ کیازِ؟ یِم چھِ چیٖز آسان گرِ، بچس چھِ ذہنس منٛز۔ غدیٖر چھِ اَسہِ مٔشرٲوِتھ تھوٚومُت، غدیٖر چھِ اَسہِ سایڈس تھوٚومُت۔ یہِ چھُ سُہ غدیٖر ییٚمہِ سۭتۍ سون اسلام باقٕے چھُ۔ یہِ چھُ سُہ غدیٖر ییٚمہِ سۭتۍ شیعت باقٕے چھےٚ۔ یتھ غدیٖرس وٕچھِو، یتھ غدیٖرس کوٗتاہ لول گژھو أسۍ برُن۔ سون بچہِ گژھِ آسُن ؤری کِس ؤریس انتظار کران، غدیٖر کر واتہِ۔ یُتھُے أکِس ؤریس، 2 ؤرین، 3 ؤرین یہِ انتظار کرِ ہا اتھ غدیٖرس، أمِس ترِ ہا ژوٗرمہِ ؤری پانے فکرِ یہِ غدیٖر کُس چیٖز چھُ۔ البتہ أسۍ چھِ یِمو نِش دوٗران، أسۍ چھِ یِمو چیٖزو نِش دوٗر گژھان۔ اَسہِ پٮ۪ٹھ چھُ واجب کہِ أسۍ گژھو پننٮ۪ن بچن دَکہٕ دِنۍ اَتھ غدیٖرس کُن۔ سون بچہٕ یُتھُے پگاہ زیٚیہِ، سُہ گژھِ غدیٖری نیرُن، سُہ گژھِ وَنُن، "بہٕ چھُس مولا امیر المومنین سُنٛد پیروکار۔" یہِ گژھِ ییٚمہِ دۄہ سۭتۍ، یُتھُے یَتھ دۄہَس أسۍ لول بَرو، یُتھُے أسۍ دۄہ یاد تھاوو، دۄہ چھِ اَمے سۭتۍ یاد تھاوان۔ یُتھُے أسۍ دۄہ مناوان چھِ، مناوان چھِ، مناوان چھِ، خوشی مناوان چھِ، جشن کران چھِ، دۄہ چھُ یاد روزان۔ اگر نہٕ أسۍ اَتھ دۄہَس لول بَرو کِہیٖنۍ تہِ نہٕ، یہِ دۄہ چھُ مٔشِتھ گژھان۔ باقٕے بچن تہِ گژھِ یَتھ غدیٖرس پٮ۪ٹھ غدیٖرٕچ اصلیت وَنٕنۍ، یہِ غدیٖر کیٛاہ چھُ۔ پننٮ۪ن بچن گژھِ عیٖدی یَتھ غدیٖرس پٮ۪ٹھ، تاکہِ تِمن روزِ غدیٖر یاد۔ پننٮ۪ن بچن یَتھ غدیٖرس خوشی دِنۍ، تاکہِ تِمن روزِ دۄہ یاد۔ یُس تام دۄہ چھِ، ییٚمہِ خوشی میلان چھِ، ییٚمہِ دۄہ اَسہِ عیٖد میلان چھِ، ییٚمہِ دۄہ فِستٲنۍ وغیرہ چیٖز میلان چھِ۔ تہٕ سون بچہٕ گژھِ عمرِ ؤری کِس ؤریَس اَتھ دۄہَس انتظار کرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔